وعلى آل سيدنا ومولانا محمد وأصحاب سيدنا ومولانا محمد كما تحب وترضى بأن تصلي وتسلم عليهم. اللهم صل على محمد كلما ذكره الذاكرون، وصل على محمد كلما غفل عن ذكره الغافلون. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد بعدد كل ذرة 100,000,000 مرة وبارك وسلم عليهم. اللهم صل وسلم على سيدنا محمد قد ضاقت حيلتي أدركني يا رسول الله، صلى الله تعالى عليك وسلم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم والآل والصحب ثم التابعين لهم أهل التقى والنقى والحلم والكرم. ثم الرضا عن أبي بكر وعن عمر وعن علي وعن عثمان وعن علي ذي الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. دۄن عالمن ہٕنٛدِ سرورے، دۄن عالمن ہٕنٛدِ سرورے، پادن فدا بہٕ سر کرے، پادن فدا بہٕ۔ چھُکھ مرسلن ہُنٛد افسرے، چھُکھ مرسلن ہُنٛد افسرے، پادن فدا بہٕ سر کرے، پادن فدا بہٕ۔ واللیل مویَس شان کر، واللیل مویَس از عاشقن احسان کر، از عاشقن احسان، دوٗرٮ۪ر بما چونُے زرے، دوٗرٮ۪ر بما چونُے زرے، پادن فدا بہٕ کرے، پادن فدا بہٕ۔ دۄن عالمن ہٕنٛدِ سرور، پادن فدا بہٕ۔ چھُکھ مرسلن ہُنٛد افسرے، کرے پادن۔ وُچھ موسیٰ ہن ییٚلہِ کوہِ طور۔ پردن اندر تٔمۍ ڈیوٗٹھ نوٗر۔ تمہِ نوٗرکُے چھُکھ آگُرے، تمہِ نوٗرکُے چھُکھ گُرے۔ پادن فدا بوس، پادن فدا بوس۔ دۄن عالمن ہٕنٛدِ سر پادن فدا بوس۔ چھُکھ مرسلن ہُنٛد سرے پادن سر کرے پادن۔ چانے مۄکھے دوٚپ آدمن۔ یا رب محمد بیش ہن، یا رب محمد۔ عرشس لیکھُکھ یا جوہرے پادن۔ مرحبا سٲرٕے جماعت پادن۔ داوٗد چھُے اہلِ زبور۔ تمہِ علمکُے اوسُس سرور۔ نیران چھِ جوے از سمندرے، نیران چھِ جوے از پادن فدا بوس۔ دۄن عالمن ہٕنٛدِ سرور پادن۔ چھُکھ مرسلن ہُنٛد افسرے۔ پادن، پادن۔ پادن فدا بوس۔ اتھ روے پاکس تُل نقاب۔ مت تھاوتم ہجرُک عذاب، مت صبرس بنی پھل صابرے، صبر بنی پھل صابرے پادن کرے پادن۔ محمود چھُس چونُے غلام۔ واوس اتھے سوزان سلام۔ واوس اتھے سوزان سلام۔ خٲلی اتھو لولا برے۔ دۄن عالمن ہٕنٛدِس پادن فدا بوس، چھُکھ مرسلن ہُنٛد پادن فدا بوس۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذريته وعلماء شريعته وأولياء أمته أجمعين. آمين، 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 إلى غير النهاية، برحمتك يا أرحم الراحمين. ذوی الاحتشام بزرگو، نوجوان ساتھیو اور محترم بھائیو، اللہ پاکس کُن چھُ شُکُر، ییٚمۍ اللہ پاکن اسہِ سارنٕے یتھ مسجدِ پاکس منٛز دیُت جمع گژھنُک توفیق۔ اللہ رب العزت بنٲیِن یہِ سون جمع گژھُن سانہِ خٲطرٕ باعثِ مغفرت، باعثِ عافیت، باعثِ ہدایت، باعثِ عفو۔ بے شمار درود و سلام بر ذاتِ اقدس خیر الانام پاک پیغمبر جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ اللہ رب العزت دِیِن اسہِ پٔزی پٲٹھۍ عملی طور پر حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ غلام بننُک توفیق۔ سون ظٲہر تہِ بٔنِن حضوٗرن ہُنٛد غلام، سون بٲطِن تہِ بٔنِن حضوٗرن ہُنٛد غلام۔ اسہِ کٔرِن اللہ پاک حضور علیہ الصلوۃ والسلامن ہٕنٛز اطاعت بیٚیہِ اتباع کرنُک توفیق عطا۔ سنتن ہُنٛد کٔرِن محبت عطا۔ بدعاتن ہٕنٛز کٔرِن نفرت عطا۔ خرافات، بدعات، امہِ نِش بچٲیِن اسہِ اللہ پاک۔ فوٲحِشاتو نِش بچٲیِن، منکراتو نِش بچٲیِن۔ اسہِ بنٲیِن پٔزی پٲٹھۍ داغدارِ رسول عربی صلی اللہ علیہ وسلم۔ ذوی الاحتشام بزرگو، نوجوان ساتھیو اور محترم بھائیو، بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ اللہ پاک سٕنٛدِ توفیق سۭتۍ حضور علیہ الصلوۃ والسلامن کۭژاہ قدر چھُ کران اللہ پاک۔ حضور علیہ الصلوۃ والسلامن أتھۍ نُقطس تحت کرٕ بہٕ بیان مختصر وقتس اندر انشاءاللہ۔ اللہ رب العزت کٔرِن میانہِ زبٲنۍ پٮ۪ٹھ پزِچ کتھ جٲری۔ اصل مقصود چھُ سٲنۍ دِل یِم چھِ، یِمن ہُنٛد تعلق گژھِ قٲیِم گژھُن حضور علیہ الصلوۃ والسلامن سۭتۍ۔ ییٚلہِ دِلُک تعلق قٲیِم گوٚو، وجوٗد کرِ عمل پانے۔ ییٚمہِ ساتہٕ نہٕ دِلہٕ سۭتۍ تعلق اوس، حُبی تعلق، محبتُک تعلق، عشقی تعلق، عشقُک تعلق، ییٚمہِ ساتہٕ نہٕ سُہ تعلقٕے قٲیِم گوٚو، نتیٖجتاً چھُنہٕ اکھ اِنسان حضور علیہ الصلوۃ والسلامن ہٕنٛز اطاعت کران۔ امہِ خٲطرٕ یِم مےٚ قرآنِ کریٖمٕکۍ کلمات تۄہہِ برونٛٹھ کنہِ تلاوت کٔرۍ، یہِ چھِ تقریباً سورۃ الاحزابس اندر اکھ آیت مبارکہ، تمیُک نصف حصہٕ۔ اللہ رب العزت چھُ بیان فرماوان، بسم اللہ الرحمن الرحیم۔ ان اللہ، بے شک چھُ اللہ عز و جل، وملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ سٲری فرشتہٕ، یصلون علی النبی، حضور نبی اکرم صلی اللہ تعالی علیہ وسلمن صلات سوزان۔ کیٛاہ سوزان؟ چونکہ أسۍ چھِ صلاتس کران ترجمہٕ درود، چھِنہ کران؟ یہِ چھِ فارسیس منٛز ونان، یہِ چھُنہٕ کٲشُر لفظ، یہِ چھُنہٕ کٲشُر لفظ کینٛہہ، یہِ چھُ فارسی لفظ درود۔ صلات چھُ عربی لفظ، درود چھُ فارسی لفظ۔ أسۍ کرو لفظ صلاتس پٮ۪ٹھ کتھ۔ لفظ صلاتس پٮ۪ٹھ کرو أسۍ کتھ۔ صلاتس چھِ علماء کرامو 50 ہیوٚر ہیوٚر معانی کٔرمٕتۍ بیان۔ صلاتس چھُنہٕ اَکُے معنی، 50 ہیوٚر ہیوٚر چھُ علماء کرامو صلاتس کٔرمٕتۍ معانی بیان۔ عربی لغتٕکۍ امام۔ شیخ ابو یعقوب، شیخ ابو یعقوب فیروز آبادی۔ تۄہہِ ما کھٔژ نِندٕر؟ یتھ مسجد پاکس منٛز اگر 500 بزرگ تہِ آسہٕ، تیٚلہِ تہِ کرٕ ہا بہٕ یِہے کتھ۔ 10 آسہٕ، تیٚلہِ تہِ کرٕ ہا بہٕ یِہے کتھ۔ سانہِ طرفہٕ چھنہٕ انشاءاللہ کمی، صرف چھُ تُہنٛدِس خدمتس منٛز عرض، تُہۍ کٔرِو کتھ سمجھنٕچ کوٗشش۔ شیخ ابو یعقوب فیروز آبادی علیہ الرحمہ، یِم چھِ عربی لغتٕکۍ امام، اتھارٹی۔ یِمو چھِ لفظ صلاتس پٮ۪ٹھ اکھ کتاب لیچھمٕژ۔ صرف لفظ صلاتس پٮ۪ٹھ لیچھمٕژ اکھ کتاب۔ تہٕ یِم چھِ صلاتُک اکھ معنی کران بیان۔ اللہ پاک ہسا چھُ حضور علیہ الصلوۃ والسلامن ہٕنٛدِس نعتس فروغ دِوان، ترویج کران، اشاعت کران۔ تۄہہِ چھا توجہ؟ یُس أسۍ ونان چھِ، اللہ پاک چھُ حضور علیہ الصلوۃ والسلامن صلات سوزان۔ چھِنا ونان؟ یُس زن اَسہِ پوٚر، "ان اللہ وملائکتہ یصلون علی النبی"۔ صلاتُک اکھ معنی چھُ شیخ ابو یعقوب فیروز آبادی علیہ الرحمہ بیان کران۔ اکھ معنی بیان کران نعتُک فروغ۔ تُہۍ چھِو سمجھان نعتُک فروغ کیٛاہ گوٚو؟ کُنہِ چیٖزس فروغ دیُن، بڑاوا دیُن، پھیلاوُن، اشاعت کرٕنۍ تمہِ چیٖزٕچ، ترویج کرٕنۍ تمہِ چیٖزٕچ۔ وۄنۍ آوا سمجھ؟ تہٕ صلاتس چھُ شیخ ابو یعقوب فیروز آبادی علیہ رحمہ، عربی لغتٕکۍ امام، اتھارٹی، اکھ معنی کران بیان۔ نعتس فروغ دیُن، یِہوٚے گوٚو صلات۔ اور یہِ معنی چھُ بخاری شریفس سۭتۍ رلان۔ کتھ سۭتۍ؟ بخاری شریفس منٛز چھُ کتاب التفاسیر۔ یہِ چھُ آسان پرٛٮ۪تھ کُنہِ حدیث کتابہِ منٛز تقریباً اکھ چیپٹر، کتاب التفاسیر، ابواب التفاسیر۔ تتھ منٛز چھُ قرآن کریم کٮ۪ن آیاتن ہٕنٛز تفاسیر آسان بیان آمٕژ کرنہٕ۔ تِمے تفاسیر یا آسن تِم حضور علیہ الصلوۃ والسلامو کرِمژٕ، نتہٕ صحابہ رضی اللہ عنہم اجمعینو، نتہٕ تابعینو، نتہٕ تبع تابعینو۔ تِمے تفاسیر چھِ آسان احادیث چٮ۪ن کتابن اندر درج، قرآن کریم کٮ۪ن آیات مبارکہ۔ بخاری شریفس منٛز ییٚمہِ ساتہٕ تُہۍ کتاب التفاسیر کھوٗلِو، تُہۍ وٕچھِو، باب فی قول اللہ تعالی ان اللہ وملائکتہ یصلون علی النبی۔ یہِ باب ہسا چھُ کتھ بارس منٛز؟ اللہ پاک سٕنٛدِس اتھ فرمان کِس بارس منٛز، یُس اللہ پاکن فرمو، ان اللہ وملائکتہ یصلون علی النبی۔ بے شک چھُ اللہ عز و جل بیٚیہِ تمام فرشتہٕ حضور علیہ الصلوۃ والسلامن کیٛاہ سوزان؟ لفظ ؤنِو۔ صلات سوزان۔ تو دوستو، بخاری شریفس منٛز چھُ قال ابو العالیہ، امام بخاری رحمۃ اللہ تعالی علیہ لیکھن، اللہ پاک یُس صلات چھُ سوزان حضور علیہ الصلوۃ والسلام، اتھ متعلق چھُ بیان فرماوان امام ابو العالیہ، یِم ٲسۍ تابعی۔ یِم کیٛاہ ٲسۍ؟ علیہ الرحمہ۔ امام ابو العالیہ علیہ الرحمہ۔ تِم چھِ فرماوان، تہٕ امام بخاری چھِ انان یہِ پننِس الجامع الصحیح، یتھ أسۍ ونان چھِ بخاری شریف، تتھ اندر انان۔ فرماوان امام ابو العالیہ، صلاة اللہ ثناؤہ۔ علیہ عند الملائکہ۔ وصلاة الملائکۃ الدعاء۔ امام ابو العالیہ فرماوان علیہ الرحمہ، تُہۍ چھِو حض سمجھنہٕ خٲطرٕ تیار؟ مےٚ چھُ باسان، تُہۍ چھِو نہٕ شاید بوزنہٕ خٲطرٕ تیار کینٛہہ۔ مےٚ باسان، خبر غلط تہِ ہیٚکہِ مےٚ بٲسِتھ۔ بہٕ کرٕ بیٚیہِ رِپیٖٹ۔ مےٚ چھِ تۄہہِ سۭتۍ کتھ کرٕنۍ، اللہ پاک کۭژاہ قدر چھُ کران حضور علیہ الصلوۃ والسلام۔ یہِ کتھ کرنُک چھُ میون مقصوٗد، سٲنۍ دِل گٔژھۍ پھِرٕنۍ حضوٗرن کُن صلی اللہ علیہ وسلم۔ ییٚلہِ دِلُک تعلق حضوٗرن سۭتۍ پۄختہٕ گژھِ قٲیِم، وجوٗد کرِ نہٕ بُرٕ اعمال، وجوٗد کرِ نیک اعمال۔ یہِ چھُ غرض۔ أتھۍ پٮ۪ٹھ کوٚر مےٚ تۄہہِ سورۃ الاحزابٕچ نصف آیت عرض۔ ان اللہ وملائکتہ یصلون علی النبی، بے شک چھُ اللہ پاک بیٚیہِ تٔمۍ سٕنٛدۍ سٲری فرشتہٕ حضوٗرن صلات سوزان۔ صلات چھُ عربی لفظ، مےٚ کوٚر تۄہہِ عرض، علماء کرامو چھِ 50 کھۄتہٕ زیادٕ معانی صلاتس بیان کٔرمٕتۍ۔ شیخ ابو یعقوب فیروز آبادی علیہ رحمہ چھِ عربی لغتٕکۍ امام، اتھارٹی، تِمو چھِ لفظ صلاتس پٮ۪ٹھ اکھ کتاب لیچھمٕژ۔ تِم چھِ تتھ منٛز لیکھان، صلات گوٚو نعت پھٲلاوُن۔ اکھ معنی چھُ صلات، صلات گوٚو نعت چھِ ونان حضور علیہ الصلوۃ والسلام ہٕنٛدٮ۪ن تعریفن۔ گوٚو حضوٗرن ہٕنٛدۍ تعریف پھٲلاوٕنۍ۔ حضوٗرن ہٕنٛدۍ، یہِ گوٚو صلات۔ سمجھ آوا؟ یہِ گوٚو صلات۔ وۄنۍ چھُ بخاری شریف پتہٕ عرض کران، اللہ پاک چھُ صلات سوزان۔ کیٛاہ سوزان؟ کیٛاہ صلات چھُ سوزان؟ ییٚمہِ معنی مطابق یُس شیخ ابو یعقوب فیروز آبادی علیہ رحمن کوٚر صلاتس معنی، یعنی نعت پھٲلاوُن، امہِ معنی مطابق چھُ صلاتس معنی اللہ پاک سُنٛد صلات سوزُن، مطلب گوٚو اللہ پاک چھُ حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ تعریف کران۔ کیٛاہ کران؟ تو بخاری شریفس منٛز چھُ کتاب التفاسیرس اندر، قال ابو العالیہ، امام ابو العالیہ علیہ رحمہ چھُ فرماوان، صلاة اللہ، خدای سُنٛد صلات کیٛاہ چھُ حضوٗرن پٮ۪ٹھ؟ ثناؤہ علیہ عند الملائکہ۔ فرماوان امام بخاری علیہ رحمہ، امام ابو العالیہ سُنٛد قول کرن درج۔ فرماوان امام ابو العالیہ علیہ رحمہ، اللہ پاک سُنٛد صلات سوزُن گوٚو، اللہ پاک چھُ فرشتن برونٛٹھ کنہِ حضوٗرن ہٕنٛز ثنا کرن بیان۔ حضور علیہ الصلوۃ والسلامن ہٕنٛز ثنا کرن بیان، تعریف کرن بیان، مدح کرن اللہ پاک حضور علیہ الصلوۃ والسلامن ہٕنٛز، نعت کرن اللہ پاک حضور علیہ الصلوۃ والسلامن ہُنٛد بیان۔ کمن برونٛٹھ کنہِ؟ فرشتن برونٛٹھ کنہِ۔ اگر أسۍ اتھ لحاظس منٛز ونو نا، کہِ نعت چھُ تمام عباداتو کھۄتہٕ افضل۔ اتھ تناظرس منٛز اگر أسۍ ونو، صحیح چھُ۔ کیازِ اللہ پاک چھُ خالق، مالک۔ حضور نبی اکرم صلی اللہ تعالی علیہ وسلم چھِ مخلوق۔ اللہ پاک چھُ معبود، حضور علیہ الصلوۃ والسلام چھِ عابد۔ اللہ پاک چھُ مسجود، حضور علیہ الصلوۃ والسلام چھِ ساجد۔ اللہ پاک چھُ مولا، حضور علیہ الصلوۃ والسلام چھِ تِہنٛدۍ بندے خاص۔ اکھ طریقہٕ چھُ حضور علیہ الصلوۃ والسلامن ہُنٛد، بیٛاکھ طریقہٕ چھُ اللہ پاک سُنٛد۔ تُہی کٔرِو فٲصلہٕ کٔمۍ سُنٛد طریقہٕ گژھِ تھوٚد۔ اونچا بولیے۔ یہِ چھِ ایٖمانٕچ کتھ حض، جواب دِیِو، لگ بگ زٕ وندو، جواب دِیِو۔ کٔمۍ سُنٛد طریٖقہٕ گژھِ تھوٚد؟ گژھِ نا؟ حضوٗرن ہُنٛد طریٖقہٕ چھُ نماز۔ اللہ پاک سُنٛد طریٖقہٕ چھُنہٕ نماز کینٛہہ۔ حضوٗرن ہُنٛد طریٖقہٕ چھُ جہاد، اللہ پاک سُنٛد طریٖقہٕ چھُنہٕ جہاد کینٛہہ۔ حضوٗرن ہُنٛد طریٖقہٕ چھُ صوم، روزٕ، اللہ پاک سُنٛد طریٖقہٕ چھُنہٕ روزٕ کینٛہہ۔ حضور علیہ الصلوۃ والسلامن ہُنٛد طریٖقہٕ چھُ باقی اعمال حسنہ۔ اللہ پاک سُنٛد طریٖقہٕ چھُ صلات سوزُن حضوٗرن۔ صلات دٔپِتھ فرشتن برونٛٹھ کنہِ حضوٗرن ہٕنٛدۍ تعریٖف کرٕنۍ۔ کیٛاہ کرٕنۍ؟ نعت کرُن، حضوٗرن ہُنٛد بیان پننِس شانس لایق۔ تو دوستو، طریٖقہٕ گژھِ اللہ پاک سُنٛد اعلیٰ، افضل۔ طریٖقہٕ چھُ اللہ پاک سُنٛدٕے اعظم۔ چھُنا؟ اس لیے نماز چھُ حضوٗرن ہُنٛد طریٖقہٕ، اللہ پاک سُنٛد طریٖقہٕ چھُ نعت بیان کرُن۔ اتھ تناظرس منٛز گژھِ نمازِ کھۄتہٕ تہِ اعلیٰ نعت۔ اتھ تناظرس منٛز ییٚمہِ ساتہٕ اللہ پاکس کُن نسبت کرو، کوکُن؟ ییٚمہِ ساتہٕ اللہ پاکس کُن نسبت کرو۔ یہِ چھِ اکھ حقیٖقت۔ عرشس پٮ۪ٹھ چھِ مجلس لگان۔ عرشس پٮ۪ٹھ چھِ، یہِ چھِ حقیٖقت اکھ۔ یہِ چھُ بخاری شریفس منٛز حدیث۔ حضور نبی اکرم صلی اللہ تعالی علیہ وسلم فرمووُکھ، اللہ پاک چھُ فرماوان، من ذکرنی فی نفسہ۔ اللہ پاک فرماوان، بخاری شریفُک حدیث چھُ یہِ، حضور علیہ الصلوۃ والسلام فرمو، اللہ پاک چھُ فرماوان، یُس ہسا مےٚ یاد کرِ پانس سۭتۍ، یُس مےٚ یاد کرِ، ذکرتہ فی نفسی، بہٕ تہِ چھُسن سُہ یاد کران پانس سۭتۍ۔ چھا ٹھیٖک؟ امہِ پتہٕ فرماوان، ومن ذکرنی فی ملأ۔ بخاری شریف۔ فرماوان، یُس مےٚ یاد کرِ جماعتس منٛز، یُس مےٚ یاد کرِ، ذکرتہ فی ملأ خیر منہ، بہٕ ہسا کرن سُہ یاد تمہِ کھۄتہٕ بہتر مجلس منٛز۔ گوٚو مجلس چھِ لگان۔ بولیے، مجلس چھِ۔ تیٚلی فرموو بخاری شریف کِس حدیث قدسیس منٛز اللہ پاکن کہِ بہٕ کرن سُہ یاد امہِ کھۄتہٕ، بولو، بولو، بہتر مجلس منٛز۔ بہٕ بہٕ کرن سُہ امہِ کھۄتہٕ بہتر مجلس منٛز یاد۔ تۄہہِ آوا کینٛہہ سمجھ؟ گۄڈٕنِچ کتھ، تیوٗت یاد کوٚرا اللہ پاک کٲنٛسہِ، یوٗت حضور علیہ الصلوۃ والسلامو کوٚر یاد؟ بولو۔ اگر کانٛہہ تہِ حضور علیہ الصلوۃ والسلامن یا اگر کانٛہہ تہِ اللہ پاکس یاد چھُ کران، سُہ چھُ کران حضورن ہٕنٛدِ توسل اللہ پاکس یاد۔ حضورن ہٕنٛدِ واسطہٕ سۭتۍ چھُ کران سُہ اللہ پاکس، چھُنہ کران؟ کیازِ؟ توحیدٕچ معرفت کٔمۍ دِژ؟ حضور علیہ الصلوۃ والسلام۔ یہِ چھُ کامن سینس پوینٹ۔ گوٚو، یِم تہِ کائناتٕکۍ انسان اللہ پاکس یاد کرن، تیوٗت یاد کرِ نہٕ اللہ پاکس نہ پانس سۭتۍ کانٛہہ، نہ مجلسہِ منٛز کانٛہہ، یوٗتاہ یاد حضور علیہ الصلوۃ والسلامو کوٚر اللہ پاک پانس سۭتۍ تہٕ مجلسہِ منٛز۔ گوٚو، ساروی کھۄتہٕ زیادٕ یاد چھِ اللہ پاک کران حضور علیہ الصلوۃ والسلامن ہٕنٛز پننِس شانس لایق پانس سۭتۍ تہِ تہٕ مجلس منٛز تہِ۔ وۄنۍ یُس یہِ بخاری شریف کِس کتاب التفاسیرس تحت اَسہِ کلام کوٚر کہِ اللہ پاک چھُ حضورن ہُنٛد نعت کران، کمن برونٛٹھ کنہِ؟ بخاری شریفس منٛز چھُ عند الملائکہ۔ تُہۍ وٕچھِو، لفظ آو صلاۃ اللہ ثنا، ثنا، ثا سۭتۍ، ثناؤہ علیہ عند الملائکہ۔ کائنات چھِ اللہ پاک سٕنٛز ثنا کران بیان۔ تُہۍ کیٛازِ چھِو نہٕ سمجھان؟ تۄہہِ بہٕ تنگ اوس۔ کائناتٕکۍ انسان چھِ اللہ پاک سٕنٛز ثنا کران بیان۔ اللہ پاک چھُ پانہٕ فرشتن برونٛٹھ کنہِ حضورن ہٕنٛز ثنا کران بیان۔ تمی چھُ قاضی عیاض مالکی اندلسی علیہ رحمہ کتاب الشفا بتعریف حقوق المصطفیٰ اندر اکھ بابٕے کوٚرمُت قٲیِم، باب ثناء اللہ تعالی علیہ، اللہ پاک سٕنٛز حضورن ہٕنٛز ثنا۔ تٔتھۍ چھِ أسۍ ونان نعت۔ کیٛاہ چھِ ونان؟ یہِ کتھ کوٚر اَسہِ معنی؟ صلاتس۔ اَسہِ کوٚر نہٕ؟ یہِ کوٚر شیخ ابو یعقوب فیروز آبادی علیہ رحمہ، عربی لغتٕکۍ امام، اتھارٹی۔ اور یِہوٚے معنی کوٚر امام بخارین کتھ منٛز بیان؟ بخاری شریف۔ وۄنۍ دِیِو تُہۍ مےٚ سوالس جواب، حضورن ہٕنٛز نعتٕچ مجلس، یہِ چھا گۄڈٕ سجیمٕژ فرشس پٮ۪ٹھ کِنہٕ عرشس پٮ۪ٹھ؟ گوٚو، أسۍ چھِ نعت خوٲنی کران فرشس پٮ۪ٹھ آز۔ نعت خوٲنی ہٕنٛز بُنیاد چھِ ترٲومٕژ اللہ پاکن عرشس پٮ۪ٹھ۔ اور ییٚمِچ بُنیاد اللہ پاک عرشہِ پٮ۪ٹھ کرِ قٲیِم، کٔمِس انسان سُنٛد طاقت چھُ سُہ چیٖز رُکاوُن؟ تۄہہِ چھا توجہ؟ مقصود چھُ اللہ پاک کۭژاہ قدر چھُ کران حضور علیہ الصلوۃ والسلام۔ تہٕ أسۍ اُمتی ٲسِتھ کیازِ چھِنہٕ پختہٕ تعلق کران قٲیِم حضورن سۭتۍ صلی اللہ علیہ وسلم؟ عملہِ ہُنٛد تعلق، محبتُک تعلق، عشقُک تعلق۔ توجہ چھا؟ وۄنۍ ما یی اَسہِ عقلہِ منٛز اللہ پاک کِتھ پٲٹھۍ آسہِ حضوٗرن ہٕنٛدۍ تعریٖف کران؟ عقلہِ منٛز ما یی؟ یہِ گوٚو اللہ پاک سُنٛد صلات کہِ اللہ چھُ نعت کران بیان۔ کٔمۍ سُنٛد صلات گوٚو؟ بولیے نا۔ کہ اللہ پاک کیٛاہ کران بیان؟ نعت۔ صلاتٕے، صلاتس چھُ معنی نعت۔ تہٕ فرشتن ہُنٛد صلات کیٛاہ چھُ؟ کمن ہُنٛد؟ یہِ چھُ سونٛچُن۔ فرمان ییٚلہِ اللہ پاک، یہِ چھُ فتح الباری فی شرح صحیح البخاری، حافظ ابن حجر عسقلانی علیہ الرحمن، فتح الباری۔ تِم چھِ فرمان، ییٚلہِ اللہ پاک چھُنہ بیان کران حضور علیہ الصلوۃ والسلامن ہٕنٛز تعریف، تِہنٛز ثنا، تِہنٛز مدح، تِہُنٛد نعت۔ روے چھُ میٲنِس محبوبس یِتھ پٲٹھۍ، موے چھُ میٲنِس محبوبس یِتھ پٲٹھۍ، چشمہٕ چھمس بنایمژ یِتھ پٲٹھۍ۔ ییٚلہِ اللہ پاک چھُ حضورن ہٕنٛدۍ درجات، حضورن ہٕنٛدۍ فضائل، حضورن ہٕنٛدۍ مقامات، فضائل، تِہنٛز شان، تِہنٛز سطوت، تِہنٛز شوکت بیان کران، فرشتن ہُنٛد صلات کیٛاہ گوٚو؟ حافظ ابن حجر عسقلانی لیکھان فتح الباریس منٛز علیہ رحمہ، فرماوان، طلب الزیادہ، ییٚلہِ اللہ پاک چھُ نعت بیان کران کران، تعریف کران، مدح کران، ثنا کران، حضور علیہ الصلوۃ والسلامن ہٕنٛز تعریف بیان کران، فرشتہٕ چھِس ونان، طلب الزیادہ، باری تعالیٰ بیٚیہِ کرکھ نا بیان۔ تۄہہِ آیوا کینٛہہ کتھ سمجھ؟ فرشتہٕ چھِس عرض کران، باری تعالیٰ بیٚیہِ کر بیان۔ یہِ گوٚو تِہُنٛد صلات۔ یہِ گوٚو کمن ہُنٛد؟ فرشتن ہُنٛد۔ اصل چھُ اسہِ عرض کرُن تُہنٛدِس خدمتس منٛز اللہ پاک سٕنٛز قدر کمن؟ حضور علیہ الصلوۃ والسلام۔ اکھ اعتراض چھُ گژھان، تُہۍ سمجھزیو، اکھ اعتراض چھُ گژھان۔ ییٚمہِ ساتہٕ تۄہہِ برونٛٹھ کنہِ کانٛہہ جوان یہِ اعتراض چھُ کران، تُہۍ چھِو گژھان خاموش۔ الٹہٕ چھِو تُہۍ شکوک و شبہاتن منٛز مبتلا گژھان، تۄہہِ چھُ ڈاوُٹ روزان۔ تُہۍ بوٗزِو۔ اللہ اللہ۔ زٕہٕنۍ گژھِ نہٕ حضوٗرن ہٕنٛز شان وٕچھِنۍ۔ تُہۍ چھِوا ییٚتہِ؟ حضور۔ قليلا أو زد عليه ورتل القرآن ترتيلا إنا سنلقي عليك قولا ثقيلا. أتھۍ سوٗرس منٛز فرموو اللہ پاک، إن لك في النهار سبحا طويلا. محبوب، تۄہہِ چھِ دۄہس منٛز آسان واریاہ کامہِ، آرام تہِ ٲسِو کران۔ فرق چھےٚ نا؟ تُہۍ سمجھزیو یہِ کتھ۔ حضور علیہ الصلوۃ والسلام چھِ پنٕنۍ ذات پیش کران بحیثیت بندۂ خدا۔ اللہ پاک چھُ حضورن ہٕنٛز ذات کران پیش بحیثیت محبوب خدا، حبیب خدا۔ وٕچھِو، تھٲیِو نظر۔ حضور علیہ الصلوۃ والسلام چھِ فرماوان، لا أدري ما يفعل بي ولا بكم. بوٚڑ اعتراض گژھان، تُہۍ چھِو اتھ اعتراضس پٮ۪ٹھ خاموشی گژھان۔ حضور علیہ الصلوۃ والسلام چھِ فرماوان، مےٚ نہ چھَنہٕ پتہٕے مےٚ سۭتۍ کیٛاہ گژھِ تہٕ تۄہہِ سۭتۍ کیٛاہ گژھِ۔ مےٚ سۭتۍ کیٛاہ گژھِ؟ امہِ ساتہٕ چھُ حضور علیہ الصلوۃ والسلام پنٕنۍ ذات بحیثیت بندۂ خدا پیش کران۔ تہٕ اللہ پاک کیٛاہ چھُ فرماوان؟ وٕچھِو تُہۍ، اللہ پاک کیٛاہ فرماوان؟ ولسوف يعطيك ربك فترضى۔ اگر أسۍ یہِ مانو حضوٗرن چھَنہٕ خبرٕے مےٚ سۭتۍ کیٛاہ، تیٚلہِ چھُنہٕ حضوٗرن العیاذ باللہ قرآنِ مجیٖد پتہٕے۔ نعوذ باللہ۔ تیٚلہِ مۄکلہِ سورُے أتھۍ اعتراضس سۭتۍ۔ کتھ سمجھزیو۔ العیاذ باللہ سورُے مۄکلہِ أتھۍ اعتراض۔ کیوں؟ قرآن چھُ ونان محبوب تیوٗتاہ دِمے ژٕ گژھکھ رٲضۍ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ گوٚو حضور چھِ پنٕنۍ ذات پیش کران بحیثیت بندے، اونچا بولو، بندے۔ تہٕ اللہ پاک چھُ حضورن پیش کران بحیثیت محبوبی۔ اللہ پاک چھُ حضور علیہ الصلوۃ والسلامن پیش کران بحیثیت۔ اللہ پاک چھُ حضورن پیش کران محبوبی۔ پتہٕ چھو نہٕ أسۍ کیٛاہ چھِ بوزان، تۄہہِ چھو نہٕ شاید پتہٕ کیٛاہ چھِ پران۔ محبوب خدا۔ ژٕ چھُکھ ونان یارٕ یہِ گۄڈٕ گژھِ نا وٕچھُن۔ محبوب خدا کرن اللہ پاک پیش حضور علیہ الصلوۃ والسلام۔ محبوب خدا۔ بہٕ چھُس نہٕ یہِ تکبر حض کران کینٛہہ، بہٕ چھُس یہِ اللہ پاک سٕنٛدِس نعمتس پٮ۪ٹھ شُکر کران۔ ییٚلہِ تہِ بہٕ بولہٕ، بہٕ بولہٕ محنتہٕ سان۔ بہٕ بولہٕ نہٕ ہواہس منٛز، اللہ پاک سٕنٛدِ توفیق سۭتۍ۔ تَمہِ کِنۍ گژھِ بوزن وول تہِ آسُن محنتی، محنتی گژھِ آسُن بوزن وول۔ تَمے کوٚرُم۔ بہٕ چھُس نہٕ تُہٕنٛز غرض تہِ جناب۔ بہٕ کرٕ نہٕ تۄہہِ کرٹیسائز کینٛہہ، البتہ کتھِ وِزِ ییٚمہِ ساتہٕ کتھ آسہِ، امہِ ساتہٕ چھُ برابر کتھِ وِزِ۔ تۄہہِ آیا کتھ سمجھ؟ اللہ پاک چھُ حضور علیہ الصلوۃ والسلامن پیش کران بحیثیت محبوب خدا۔ وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ۔ تمے تہِ چھُ إِنَّ اللَّهَ وَمَلَائِكَتَهُ يُصَلُّونَ عَلَى، تمے چھُ مسلسل اللہ پاک آقائے دو جہاں صلی اللہ علیہ وسلم ہٕنٛز تعریف کران۔ تُہۍ سٔنِو اللہ پاک کۄس مدح، کۄس ثنا، کم تعریف تہٕ کُس نعت آسہِ مسلسل بیان کران تہٕ فرشتہٕ کیٛاہ آسان بوزان۔ پتہٕ فرشتن ہُنٛد عرض کرُن بیٚیہِ کر حض بیان۔ کم سے کم سمجھو۔ اور یہِ چھُ سورُے ایتھنٹک۔ بخاری شریف۔ یِہوٚے چھُ وجہ۔ کتھ سمجھزیو، بہٕ کرو تۄہہِ اکھ حدیث پاک بیان۔ یِہوٚے چھُ وجہ۔ اللہ اکبر۔ امام شعبی علیہ رحمہ چھِ روایت کران۔ امام، سُہ چھُ بیٛاکھ مقام امام شعبی علیہ رحمہ ہُنٛد۔ یہِ چھُ حدیث پاک یُس بہٕ تۄہہِ عرض کرٕ، یہِ چھُ حضرت بریرہ، حضرت روایت کران۔ یہِ چھُ حدیث پاک امام فاکہین اخبار مکہس منٛز درج کوٚرمُت۔ اور یہِ چھُ ابن عساکرن تاریخ مدینہ دمشقس منٛز درج کوٚرمُت۔ اور یہِ چھُ امام مزین تہذیب الکمالس منٛز درج کوٚرمُت۔ اور یہِ چھُ امام خزرجین خلاصۃ تہذیب الکمال۔ اور امام جلال الدین سیوطین الدر المنثور تفسیر قرآن مجید چھُ تتھ منٛز درج کوٚرمُت۔ توجہ۔ اور امام ابن عساکر چھُ فرماوان، هذا الاسناد وهو الصحيح، اتھ حدیثس یۄس سند چھِ، یہِ چھِ سند صحیح سند۔ توجہ۔ فرمان، قال أعان جبريل عليه السلام حسان بن ثابت رضي الله عنه على مدحه النبي صلى الله عليه وسلم ب70 بيتا۔ فرمان، یِم نعت حضرت حسان بن ثابت رضی اللہ عنہ لیکھۍ حضورن ہٕنٛدۍ اشعار ٲسۍ نا تِم، شعر حض، اشعار۔ فرماوان، 70 نعتن ہٕنٛدۍ اشعار چھِ حضرت حسان بن ثابت سٕنٛدۍ تِم، تِمن 70 اشعارن منٛز کوٚر نعت کٮ۪ن اشعارن منٛز حضرت حسانس جبریل امینن مدد۔ 70 اشعارن منٛز۔ یصلون علی النبی۔ نعت خوٲنی گژھِ کرٕنۍ۔ اکھ گوٚو ونُن بہٕ چھُس عاشق، بیٛاکھ گوٚو بنُن عاشق۔ بنُن چھُ، ونُن چھُنہٕ، نہ، بنُن چھُ۔ بنُن چھُ۔ ییٚلہِ اللہ پاکن ییٖژ قدر تھٲو حضور علیہ الصلوۃ والسلامن، تُہۍ سٔنِو، جبریل امین علیہ السلام چھُنہٕ اللہ پاک سٕنٛدِ حُکمہٕ بغٲر نزول فرماوان زٔمیٖنس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أمِس یِمن 70 اشعارن منٛز مدد اوسُس کرُن، سُہ کٔمۍ کوٚرُس حُکم گژھ؟ وٕچھِو عقیٖدٕ کیٛاہ چھُ۔ ییٚمہِ ساتہٕ ام المؤمنین حضرت عائشہ الصدیقہ طاہرہ عفیفہ سیدہ مخدومہ رضی اللہ تعالی عنہا، ییٚمہِ ساتہٕ تِمن تہمت لٲج منافقینو، کیٛاہ حض جناب؟ آو نہٕ سمجھ۔ جناب، تۄہہِ چھُ یہِ سارنٕے معلوٗمٕے، تُہۍ چھِو واقف۔ ییٚلہِ کانٛہہ افواہ چھُ پھٲلاوان، سیوٚد سادٕ اِنسان تہِ چھُ تَتھ افواہَس منٛز مُلوث گژھان۔ عام کتھا، ییٚلہِ کُنہِ ساتہٕ کتھ وۄتھِ، دپان، ہے، یوٚتام نہٕ روٗد پیٚیہِ، یہِ گژھِ نہٕ ونُن، یہِ گژھِ کتھٕے حض کٔشیٖرِ منٛز مٹاوٕنۍ۔ روٗدٕ بغٲر تہِ ہیٚکہِ رب پٮ۪تھ، کیٛازِ ہیٚکہِ نہٕ ؤتھِتھ؟ آبہٕ ٹنکیا ترٛاوو کُنہِ جایہِ، زٔمیٖن کھنو، رب وتھِ نا؟ کِنہٕ نہ؟ گوٚو کٲنٛسہِ کوٚر غلط، سُہ نیرِ نوٚن، بیٛاکھ گوٚو کانٛہہ لاگہِ کٲنٛسہِ، أمۍ کوٚر غلط۔ یہِ گژھِ کتھٕے مٹاوٕنۍ کٔشیٖرِ منٛز، یوٚتام نہٕ روٗد پیٚیہِ، رب کتہِ وتھِ؟ کیٛازِ وتھِ نہٕ؟ اِنسان ہیٚکہِ پننہِ محنتہٕ سۭتۍ رب تُلِتھ۔ یِتھ پٲٹھۍ رب ہیٚکہِ تُلِتھ، یہِ چھُنا مثال۔ تۄہہِ چھا توجہ؟ یِتھے پٲٹھۍ ہیٚکہِ اِنسان کٲنٛسہِ تہمت تہِ۔ یہِ گژھِ نہٕ زٕہٕنۍ وَنُن، ہے، کینٛہہ نتہٕ کینٛہہ آسہِ، ہے، کینٛہہ نتہٕ کینٛہہ آسہِ، کیٛاہ آسہِ؟ ژےٚ مُتعلِق زَن گژھِ پگاہ افواہ غلط، تَمہِ ساتہٕ کَرکھٕ ژٕ یہِ پسنٛد وَنُن، ہے، کینٛہہ نتہٕ کینٛہہ آسہِ؟ اور مےٚ چھُ حدیث پاک پوٚرمُت، امام بیہقی لیکھان شعب الایمانس منٛز، حدیث پاکُک مفہوم چھُ، آقائے دو جہاں صلی اللہ علیہ وسلم فرمو، یُس کٲنٛسہِ ہٕنٛدِس عٲبس پردٕ کرِ، زن کٔر تٔمۍ مٔمٕژ کوٗر زِندٕ۔ اسہِ چھُنہٕ امہِ بغٲر تگنٕے کینٛہہ۔ تام محدوٗد، توٚتام گژھٮ۪س پردٕ کرُن۔ توجہ چھا؟ ییٚمہِ ساتہٕ تمہِ عٲبُک اثر بیٚیِس پٮ۪ٹھ پیٚیہِ، تمہِ ساتہٕ گژھِ بیٚیِس ونُن، أمِس منٛز چھُ یہِ عٲب، دوٗر روز۔ تتھ چھُ اجازت۔ تتھ چھُ، مثلاً بہٕ کرٕ تۄہہِ عرض، کانٛہہ گوٚبرٕ مول یی کُنہِ گرس کورِ منٛگہِ، کوٗر منٛگنہٕ خٲطرٕ، پننِس فرزندس خٲطرٕ۔ اگر تِم کورِ مٲلۍ تہِ دِن ہمساین پرٛژھن، یِم کِتھۍ چھِ؟ اگر نہٕ تِم صحیح ٲسۍ، توجہ سان، توجہ سان، تُہۍ چھِو نا ونان أمۍ کوٚر منافقت؟ اتھ چھِو تُہۍ ونان، أمۍ حض کوٚر، سُہ چھُنہٕ منافقت آسان۔ توجہ سان بوٗزِو مسلہٕ، یہِ نہٕ الٹ پلٹ گژھِ، اورٕ یورٕ گژھِ۔ توجہ سان بوٗزِو۔ اگر نہٕ تِم صحیح ٲسۍ کینٛہہ، غلط ٲسۍ، توجہ چھا؟ شرط چھُ غلط گژھان آسُن۔ اگر تِم غلط ٲسۍ، أمِس ہمسایس چھُنہٕ گۄناہ کینٛہہ ونُن، یِم چھِ غلط، أمِس چھُ وٲجِب ونُن، یِم چھِ غلط۔ یعنی اگر نہٕ یہِ ونہِ نا، یِم چھِ غلط، یہِ گژھِ گۄناہ گار۔ أمِس چھُ ہُہ گوٚبرٕ، کورِ مول بچاوُن۔ تۄہہِ چھا توجہ؟ تَمی چھُ حدیث پاکُک مفہوم، غیبت کوتاہ بوٚڑ گۄناہ چھُ۔ تَمی چھُ حدیث پاکُک مفہوم، کٲفِر سٕنٛز تہٕ فاسقہٕ سٕنٛز چھَنہٕ غیبتٕے۔ مثلاً، بہٕ دِمہٕ تۄہہِ مثال، کانٛہہ شخص چھُ شراب چٮ۪وان، کانٛہہ جوان چھُ شراب چٮ۪وان، ڈرگسن منٛز مبتلا، منشیاتن منٛز مبتلا، پتہ چھنہٕ کٲنٛسے، اسہِ منٛز لٔج کٲنٛسہِ پتہ۔ اسہِ پزِ ونُن تٔمِس لڑکس یُس تٔمِس سۭتۍ پکان آسہِ، أمِس سۭتۍ مہٕ پک۔ گۄنہس منٛز گژھکھ مبتلا۔ امہِ ساتہٕ یی نہٕ یہِ غیبت ماننہٕ۔ غیبت یی نہٕ ماننہٕ کینٛہہ۔ ییٚمہِ ساتہٕ حضرت عائشہ صدیقہ رضی اللہ عنہا تہمت لٔج، منافقینو لٔج۔ کینٛہہ صحابہ ٲسۍ تِم تہِ رضی اللہ عنہم اجمعین، سادٕ سیٚدۍ صحابہ، تِمو تہِ سوٗنٛچ، کینٛہہ ما آسہِ۔ تتھ منٛز چھُ اکھ حضرت حسان بن ثابت تہِ۔ گوس خیال؟ تۄہہِ چھا توجہ؟ ییٚلہِ ہر طرفہٕ افواہ گٔے، حضور علیہ الصلوۃ والسلام تہِ کیٛاہ روٗدۍ؟ طہارت کٔر پتہٕ اللہ پاکن بیان سورۃ النورس منٛز۔ حضور علیہ الصلوۃ والسلام روٗدۍ، تتھ منٛز ٲس حکمت تتھ خاموشی منٛز۔ وۄنۍ گوٚو نا حضرت حسان بن ثابت رضی اللہ تعالی عنہ تہِ کم کینٛژھا تھوڑا بہت اتھ منٛز ملوث۔ کتھ کرنس منٛز۔ تُہۍ چھِوا ییٚتہِ؟ توجہ سان بوٗزِو، مےٚ چھِ کتھ کرٕنۍ۔ أکِس روایتس منٛز چھُ یہِ روایت چھِ امام طبریَن جامع البیان چھےٚ تِہنٛز، یہِ چھِ کائناتٕچ گۄڈٕنِچ تفسیٖر۔ کائناتٕچ ییٖژاہ جامع تہٕ ییٖژاہ ضخیٖم۔ امام طبری سٕنٛز جامع البیان، اَمہِ کُے خلاصہٕ گوٚو تفسیر ابن کثیر، سُہ گوٚو اَمہِ کُے خلاصہٕ۔ تۄہہِ چھا توجہ؟ آ، امام طبری سٕنٛز۔ اتھ منٛز چھُ اوٚنمُت یِمو، بیٚیہِ چھُ حافظ ابن کثیرن تہِ اوٚنمُت پتہٕ تفسیرس منٛز یہِ، اور امام جلال الدین سیوطین تہِ اوٚنمُت الدر المنثور کِس تفسیرس منٛز۔ فرماوان محمد بن سیرین، محمد بن أن عائشة رضي الله تعالى عنها كانت تأذن لحسان بن ثابت رضي الله تعالى عنه۔ محمد بن سیرین مروی کرن، روایت کرن، فرماوان، حضرت حسان بن ثابت رضی اللہ تعالیٰ عنہ آے اکہِ دۄہ، أمۍ مۄنگ حضرت عائشہ رضی اللہ عنہس اجازت۔ حضرت عائشہ ہن دیُت یِمن، کٔمِس؟ اندر خٲطرٕ، ہاں؟ وتدعو له بالوسادة۔ ہاے، ہاے، ہاے۔ فرماوان حضرت عائشہ رضی اللہ تعالیٰ عنہن تھاونو أمِس تٔکیہِ پٔتھۍ کِنۍ۔ کیٛاہ تھاونوکھ؟ تہٕ اَمہِ پتہٕ فرمو حضرت عائشہ رضی اللہ عنہن فرمون، وتقول لا تؤذوا حسان۔ تہٕ اَمہِ پتہٕ فرمون مُسلمانن، اے مُسلمانو، حسانس ٲسۍزیو نہٕ ایٖزا واتناوان۔ یہِ چھُنہ ہُتہِ گوٚمُت اَکہِ وقتہٕ تہمتس منٛز مُلوث، کمپلیٖٹ نہٕ۔ سادٕ اوس حضرت حسان، سیوٚد اوس حضرت حسان، خیالات گٔے۔ تۄہہِ چھا توجہ؟ مکمل نہٕ۔ تَمہِ سۭتۍ آسہِ ہا نا حضرت عائشہ ہس تکلیف ووتمُت۔ تَمہِ پتہٕ کیٛازِ حضرت عائشہ یوٗت احترام کران کٔمِس؟ عقیٖدٕ وٕچھِو کیٛاہ چھُ۔ لا تؤذوا حسان، حسانس ما دِیِو ایٖزا۔ کیٛازِ؟ فإنه كان ينصر رسول الله بلسانه۔ یہِ اوس وۄنۍ پننہِ زبٲنۍ سۭتۍ نبی سٕنٛدۍ نعت پٔرِتھ تاجدارس مدد کران۔ ہورٕ ٲسۍ نا کٲفِر، یہِ حظ یہِ ہجوم کران حضور علیہ الصلوۃ والسلامن متعلق بُرٕ ونان۔ بُرٕ ٲسۍ نا ونان۔ یورٕ اوس حضرت حسان گژھان کھڑا۔ یہِ چھُ أکِس جایہِ حضرت حسانن رضی اللہ تعالیٰ عنہن بیان تہِ کوٚرمُت۔ بوزان چھِوا؟ یہِ چھُ حضرت حسانن أکِس جایہِ بیان تہِ کوٚرمُت۔ تُہۍ بوٗزِو۔ حضرت حسان چھُ أکِس جایہِ پانہٕ بیان کران، فرمان، هجوت محمدا فأجبت عنه۔ نبیس متعلق چھِ یِم کفار بُرٕ ونان شعرن منٛز، ادٕ بہٕ چھُس جواب دِوان۔ فرمان، وعند الله في ذاك الجزاء۔ امیُک بدلہٕ چھُنہٕ مےٚ تۄہہِ نِش کینٛہہ، امیُک بدلہٕ چھُ مےٚ خۄدایس نِش۔ وٕچھ بہٕ تہِ کیٛاہ وَنان۔ فإن أبي ووالده وعرضي لعرض محمد منكم وقاء۔ فرمان حضرت حسان رضی اللہ عنہ، میون مول موج تہٕ بیٚیہِ میون عزت، یہِ چھُ نبی صٲبنِس عزتس سپر، یُس حملہٕ کرِ، بہٕ دِمہٕ مول بُتھِ، موج بُتھِ، بیٚیہِ پنُن عزت بُتھِ۔ تمے فرمو حضرت عائشہ رضی اللہ عنہا، أمِس ما دِیِو ایٖزا، یہِ چھُنہ زبٲنۍ سۭتۍ نبی سُنٛد نعت کران بیان۔ کوتاہ چھُ حضوٗرن قدر؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کۭژاہ چھِ حضوٗرن قدر؟ وۄنۍ چھُو تۄہہِ اکھ قرآنِ مجیدُک عجیٖب مقام بوزناوو تُہۍ بہٕ۔ عجیٖب قرآنِ مجیدُک مقام۔ اللہ اللہ۔ پٔتِم یِم انبیاء ٲسۍ نا، کم؟ آ، پٔتِم انبیاء یِم ٲسۍ، تِم تہِ جُٹلٲے پنٕنۍ قومن۔ دوٚپُکھ نا، یِم چھِ العیاذ باللہ اپزے۔ حضور علیہ الصلوۃ والسلامن متعلق تہِ ووٚنُکھ۔ دعوت ٲس کامن، دعوت ٲس نا اکٕے۔ پٔتِم انبیاء تہِ ٲسۍ دعوت کران، قولوا لا الہ، اور حضور علیہ الصلوۃ والسلام تہِ ٲسۍ دعوت کران لا الہ۔ دعوت ٲس اکٕے۔ مگر ییٚلہِ حضور علیہ الصلوۃ والسلام چھِ اکہِ دۄہ غمگیٖن۔ کیٛاہ چھِ؟ حضور علیہ الصلوۃ والسلام چھِ اکہِ دۄہ غمگیٖن۔ تاجدار کائنات صلی اللہ تعالیٰ علیہ وسلم سپٕدۍ غمگیٖن تہٕ اللہ پاکن سوٗز جبریل علیہ السلام۔ وارٕ بوٗزِو۔ غمگیٖن چھِ أتھۍ پٮ۪ٹھ حضور علیہ الصلوۃ والسلام، یِمن کٲفرن چھُس بہٕ دعوت دِوان حقٕچ۔ یِم چھِ اورٕ بُرٕ بلہٕ ونان، یِم چھِنہٕ حق مانان۔ یِم چھِنہٕ کامیٲبی کُن یِوان۔ تہٕ اُلٹ چھِ یِم ونان ساحر، العیاذ باللہ کاہن، العیاذ باللہ جادوگر وغیرہ وغیرہ۔ وٕچھ، تسلا کِتھ پٲٹھۍ دیُت خۄدایَن حضوٗرس۔ قرآن بوٗزِو، قرآن۔ یہِ چھُ سورہ انعام، آیت نمبر 33، 34۔ 33مِس منٛز چھُ حضوٗرن تسلا، 34مِس منٛز تہِ۔ گۄڈٕ بوٗزِو تُہۍ 34، بوٗزِو۔ بسم اللہ الرحمن الرحیم۔ ولقد كذبت رسل من قبلك فصبروا على ما كذبوا وأوذوا حتى أتاهم نصرنا. 34مِس آیتس منٛز اللہ پاک فرمون، محبوب، یِم پٔتِم رسول ٲسۍ، یِم پٔتِم رسول ٲسۍ، كذبت رسل من قبلك۔ تۄہہِ برونٛٹھ یِم رسول ٲسۍ، تِم آیہِ جُٹلاونہٕ۔ بولو۔ تِم آیہِ جُٹلاونہٕ، تِم۔ فصبروا، تِمو کوٚر صبر۔ علی ما کذب واوذوا، اتھ پٮ۪ٹھ یہِ تِم جُٹلاونہٕ آیہِ، تتھ پٮ۪ٹھ تہِ کوٚرُکھ صبر، یہِ تِمن ایذا آو واتناونہٕ، تتھ پٮ۪ٹھ تہِ کوٚرُکھ۔ حتی اتاہم نصرنا، یوٚتام تِمن نِش سون مدد ووت۔ مگر یتھ پٮ۪ٹھ کٔرِو تُہۍ فوکس، کٔرِو تُہۍ یتھ پٮ۪ٹھ۔ کذبت رسل من قبلک۔ تۄہہِ برونٛٹھ حض آیہِ یا رسول اللہ رسول جُٹلاونہٕ۔ تۄہہِ برونٛٹھ آیہِ رسول۔ بوٗزِو۔ 33 آیت بوٗزِو وۄنۍ۔ حضور چھِ غمگیٖن، اللہ پاکن کیٛاہ فرموو؟ بسم اللہ الرحمن الرحیم۔ قد نعلم إنه ليحزنك الذي يقولون۔ گۄڈٕنِچ کتھ۔ اللہ پاک فرمان، محبوبہ، اسہِ چھُ پٔزی پٲٹھۍ پتہ، اسہِ چھُ علم، یِہِنٛدۍ وننن کٔرِو تُہۍ پٔزۍ پٲٹھۍ غمگیٖن۔ یِہِنٛدۍ وننن کٔرِو تُہۍ پٔزۍ پٲٹھۍ۔ عاقب صٲب، عاقب صٲب چھُ روزان تھیٖد۔ یِم چھِ ظٲہری عمرِ کم وۄنۍ، ظٲہری عمر، بٲطن زانہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ، بٲطن کیٛاہ مقام آسہِ۔ ظٲہری یۄس عمر چھِ، یہِ چھِ کم یِمن، چھےٚ نا؟ اگر یِمن کانٛہہ بُرٕ بلہٕ ونہِ کینٛہہ، یِم گژھن غمگیٖن، یِہنٛدِس بابہٕ صٲبس لگہِ پتہ، یِہُنٛد بابہٕ صٲب دِیہِ یِمن ییٚمہِ آیہِ تسلا۔ گوٚبرا، ژٕ کیٛازِ چھُکھ غمگیٖن؟ روز ژٕ خۄش۔ یاد تھاو، یِمو ووٚنُے نہٕ ژےٚ بُرٕ بلہٕ یہِ کینٛہہ، یِمو ووٚن یہِ مےٚ۔ ژٕ روز خۄش، بہٕ زانہٕ تہٕ یِم زانو۔ یعنی أمۍ سٕنٛدِس ذاتس یہِ بُرٕ آو وننہٕ، تہِ ووٚن أمۍ سٕنٛدۍ بابہٕ صٲبن، یہِ ووٚنہے نہٕ ژےٚ، یہِ ووٚنُکھ مےٚ۔ تۄہہِ چھا توجہ؟ اللہ پاک چھُ فرماوان، بسم اللہ الرحمن الرحیم، قد نعلم، تحقیقاً یا رسول اللہ، أسۍ چھِ زانان، انہ لیحزنک الذی یقولون، تۄہہِ گٔیوٕ غمگیٖن، یِہِنٛدۍ وننن کٔرِوٕ تۄہہِ غمگیٖن۔ فإنهم لا يكذبونك، کیازِ یِمو جُٹلٲوِوٕ تُہۍ۔ یِمو جُٹلاوُن چھِو سمجھان؟ تکذیب کرٕنۍ۔ بہٕ کیٛاہ چھُ فرمان اللہ پاک؟ ولكن الظالمين بآيات الله يجحدون۔ محبوب، تۄہہِ کیٛاہ غم چھُ؟ یِمو کیٛاہ تُہۍ جُٹلٲوِوا؟ یِمو جُٹلایہِ میانہِ آیات۔ یِمو کوٚر نہٕ یہِ تۄہہِ سۭتۍ کینٛہہ، یِمو کوٚر یہِ مےٚ سۭتۍ۔ تُہۍ روٗزِو خۄش۔ بہٕ زانہٕ تہٕ یِم زانو۔ یِتھۍ مقامات چھِ قرآنِ مجیدس منٛز واریاہ مقامات، واریاہ مقامات۔ تہٕ اصل مقصود چھُ، کۭژاہ قدر چھُ اللہ پاک کران حضور علیہ الصلوۃ والسلامن، کۭژاہ قدر چھُ کران اللہ پاک۔ یتھ حدیث پاکس پٮ۪ٹھ کرو أسۍ اختتام، چھا ٹھیٖک؟ یتھ پٮ۪ٹھ کرو اختتام انشاءاللہ۔ یہِ چھُ یہِ امام ابن عساکرن کوٚرمُت درج اور امام جلال الدین سیوطی علیہ رحمہ۔ حضرت کعب الاحبار، کعب رضی اللہ تعالیٰ عنہ، یِمے چھِ فرماوان، آدم علیہ السلامن فرمو پننِس فرزند حضرت شیث علیہ السلامس۔ کس؟ یہِ چھُ امام قسطلانین مواہب لدنیاہس منٛز تہِ درج کوٚرمُت، امام زرکانین تمہِ کِس شرحس منٛز تہِ درج کوٚرمُت، بے شمار کتابن اندر۔ ییٚمہِ ساتہٕ آدم علیہ السلامس دُنیا منٛز تشریف انُک وقت ووت، تہٕ وٕچھِو آدم علیہ السلامن کیٛاہ فرمو شیث علیہ السلامس۔ اکھ گوٚو نا حضوٗرو اوٚن بظٲہر تشریف، از برونٛٹھ 1400 ؤری۔ ادٕ لوٚگ اُمتس پتہ، مصطفیٰ، مجتبیٰ، مرتضیٰ۔ تۄہہِ چھا سمجھ یِوان؟ بیٛاکھ گوٚو آدم علیہ السلام سٕنٛدِ وقتہٕ۔ آدم علیہ السلامن فرمو شیث علیہ السلامس، قال، أي بني، اے میانہِ گوٚبرا، فكلما ذكرت الله، ییٚلہِ خۄدا یاد آسان، ییٚلہِ خۄداے سُنٛد ذِکِر آسکھ کران، سمجھ۔ فاذكر إلى جنبه اسم محمد۔ جنبی، جنبی، جنبی گوٚو لرِ۔ تُہۍ چھِو ونان جانب، ایک جانب تو تھا، ایک جانب یہ تھا۔ جانب گوٚو نا لرِ۔ تۄہہِ چھا سمجھ یِوان؟ جانب گوٚو طرف۔ تۄہہِ چھا توجہ؟ اکہِ طرفہٕ۔ فكلما ذكرت الله فاذكر إلى جنبه اسم محمد۔ فرمان، یہِ چھُ پیغمبر ونان پیغمبرس۔ تۄہہِ چھُوا کینٛہہ سمجھ یِوان؟ اُمتیا چٲنۍ تہٕ میٲنۍ کیٛاہ کتھ گٔژھ آسٕنۍ؟ کیٛاہ کتھ گٔژھ سٲنۍ آسٕنۍ؟ یہِ چھُ پیغمبر ونان پیغمبرس، ییٚلہِ ییٚلہِ خۄداے سُنٛد ناو ہٮ۪کھ، لرِ ٲسۍ زِ ہٮ۪وان نبی سُنٛد محمد ناو۔ لرِ ٲسۍ زِ ہٮ۪وان حضوٗرن ہُنٛد ناو۔ بہٕ بوٗزِو تُہۍ سبحان اللہ۔ فإني رأيت اسمه مكتوبا على ساق العرش وأنا بين الروح والطين۔ فرمان چھُس، بہٕ اوسُے وُنہِ انڈر پروگریس۔ انڈر، میٲنۍ کریشن ٲس نہٕ کمپلیٹ گٔمٕژ وُنہِ کینٛہہ۔ بہٕ اوسُس میٚژِ تہٕ روحس تہٕ میٚژِ درمیان۔ تمہِ ساتہٕ وُچھ مےٚ أمِس محمد کریم سُنٛد نامِ پاک عرشٕچ ڈیکس لیکھِتھ۔ كما أني طفت السماوات۔ میانہِ فرزند، امہِ پتہٕ ییٚلہِ بہٕ آسمان آوُس کھالنہٕ، ییٚلہِ مےٚ آسمانن چکر کوٚر، فلم أر في السماوات موضعا، مےٚ وُچھ نہٕ آسمانس منٛز کانٛہہ جاے، ستن آسمانن منٛز وُچھ نہٕ کانٛہہ جگہ، إلا رأيت اسم محمد، مےٚ وُچھ پرٛٮ۪تھ جایہِ محمد نامِ پاک لیکھِتھ۔ پرٛٮ۪تھ جایہِ وُچھ مےٚ۔ مكتوبا عليه، لیکھِتھ۔ عرشس تہِ محمد، آسمانن تہِ محمد، آدم تہِ ونان محمد، شیث علیہ السلام تہِ ونان۔ وأن ربي أسكنني الجنة فلم أر في الجنة قصرا۔ ییٚلہِ بہٕ اللہ پاکن جنتس منٛز دٲخل فرمووُس، جنتس منٛز مےٚ سکوٗنت میلے، مےٚ وُچھ نہٕ جنتس منٛز کانٛہہ محل۔ لفظ بوٗزِو، قصرا، کانٛہہ محل، ولا غرفة، نہ کانٛہہ کمرٕ۔ کھٔژ وۄنۍ نِندٕر۔ نہ وُچھُم جنتس منٛز کانٛہہ محل، نہ کانٛہہ کمرٕ، إلا اسم محمد مكتوبا عليه۔ مےٚ وُچھ جنتہٕ کِس پرٛٮ۪تھ محلس، پرٛٮ۪تھ کمرس تاجدار سُنٛد نامِ پاک لیکھِتھ۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ آدم کیٛاہ ونان؟ شیث علیہ السلام کیٛاہ ونان؟ عرش کیٛاہ ونان؟ آسمان کیٛاہ ونان؟ جنتٕکۍ محل کیٛاہ ونان؟ جنتٕکۍ کمرٕ کیٛاہ ونان؟ پٔکِو برونٛٹھ۔ ولقد رأيت اسم محمد مكتوبا على نحور العين۔ مےٚ وُچھ حوٗرِ عینن ہٕنٛدٮ۪ن حلقن پٮ۪ٹھ لیکھِتھ اسمِ محمد۔ توجہ۔ وعلى ورق قصب آجام الجنة، وعلى ورق شجرة الطوبى، وعلى ورق سدرة المنتهى، وعلى أطراف الحجب۔ مےٚ وُچھمَے جنتس منٛز یِم کُلۍ، تِمن کُلٮ۪ن لیکھِتھ محمد، کُلۍ کٮ۪ن پن پترن لیکھِتھ محمد، سدرة المنتہاس وُچھمَے لیکھِتھ محمد، سدرة المنتہا کِس أکِس أکِس پن پترس وُچھمَے لیکھِتھ محمد۔ اور یِم جنتس منٛز چھِنہ حجابات، کیٛاہ چھِ؟ تُہۍ چھِوا ییٚتہِ؟ حجابات۔ مےٚ وُچھمَے تِمن حجابن کِنارن لیکھِتھ محمد۔ اور بُتھِ بوٗزِو دوستو، بُتھِ بوٗزِو۔ وبين أعين الملائكة۔ آدم علیہ السلامن فرمونس، میانہِ فرزند، یُس یُس فرشتہٕ مےٚ وُچھمَے، تٔمِس وُچھمَے دۄن چشمن درمیان محمد نامِ پاک لیکھِتھ۔ عرش کیٛاہ ونان؟ آسمان کیٛاہ ونان؟ جنت کیٛاہ ونان؟ جنتٕکۍ محل کیٛاہ ونان؟ جنتٕکۍ کمرٕ کیٛاہ ونان؟ یُس ییٚتٮ۪ن تہِ ونہِ نا لۄتہِ محمد، تٔمِس تہِ کیٛاہ ونو؟ یُس اوٚڑُے وُٹھ تُلہِ، تس تہِ کیٛاہ ونو؟ میانہِ موٗجوٗب چھُ سا تُلُن۔ ہُہ دپان، ہم ہیں نبی کے دیوانے۔ ییٚتہِ نہٕ وُٹھٕ پٮ۪ٹھ وُٹھ تُلان۔ جنتٕکۍ کُلۍ کیٛاہ ونان؟ صلی اللہ علیہ وسلم۔ جنتٕکٮ۪ن کُلٮ۪ن ہٕنٛدۍ پن پتٕر کیٛاہ ونان؟ سدرت شجرِ طوبیٰ کیٛاہ ونان؟ تمیُک پن پتٕر کیٛاہ ونان؟ سدرۃ المنتہیٰ کیٛاہ ونان؟ یہِ سدرہ کُلِکۍ پن پتٕر کیٛاہ ونان؟ یِم پردٕ چھِ لٹکٲیِتھ، تِم کیٛاہ ونان؟ فرشتن ہٕنٛز چشمہٕ کیٛاہ ونان؟ یِمے یوت نہٕ کینٛہہ، ٲدۍ بوٗزوٕ، ان اللہ وملائکتہ یصلون علی النبی، فرشتہٕ کیٛاہ ونان؟ خۄدا تہِ کیٛاہ ونان؟ فرمونس، فاکثر ذکرہ فان الملائکۃ تذکرہ فی کل ساعتہا۔ اے میانہِ فرزند شیث علیہ السلام، اس لیے ٲسۍ زِ زیادٕ ذکر کران، محمد صٲبنی زیادٕ ذکر۔ کیازِ فرشتہٕ چھِ پرٛٮ۪تھ ساعتس منٛز محمد، محمد، محمد آسان کران۔ محمد، محمد کریندے گزر گئی، احد نال احمد کریندے گزر گئی۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ یہِ چھِ قدر سٲنِس تاجدارس۔ یہِ قدر کٔمۍ تھٲوٕس؟ کائناتس منٛز میلہِ وۄنۍ دۄن جہانن منٛز تٔمۍ سٕے قدر، یُس حضوٗرن قدر کرِ۔ سون عزت چھُ، توجہ، سون عزت کیٛاہ چھُ؟ ییٚلہِ أسۍ پنُن عزت کرو تِہنٛدِس عزتس قربان، سُے چھُ سون عزت۔ سُے چھُ سون۔ یہِ چھُنہٕ وننُے یوت، یہِ چھُ پریکٹیکلی کرُن۔ انسان گژھِ نہٕ پننٮ۪ن نفسٲنی خواہشاتن ترجیح دیُن، سُہ گژھِ دیُن حضوٗرن ہٕنٛدٮ۪ن سُنتن ترجیح۔ انسان گژھِ نہٕ پننٮ۪ن دُنیٲوی کامٮ۪ن ترجیح دیُن، ترجیح دیُن کینٛہہ، سُہ گژھِ ترجیح دیُن کتھ؟ پانٛژھ وقت نمازن۔ انسان گژھِ نہٕ ترجیح دیُن پننٮ۪ن تمناہن کینٛہہ، انسان گژھِ ترجیح دیُن قرآنِ مجید کِس تعلیٖماتن۔ تۄہہِ چھا توجہ؟ تہٕ دوستو، أزِچ کتھ کرو ییٚتھی اختتام۔ کتھ ٲس یِہے، کۭژاہ قدر چھُ اللہ پاک کران حضورن صلی اللہ تعالیٰ علیہ وسلمن۔ رب العزت تھٲینو تۄہہِ تہِ سلامت، تُہنٛدی پژھ تھٲیِن اسہِ تہِ سلامت۔ وما علينا إلا البلاغ المبين۔ يا نبي سلام عليك، يا رسول عليك، يا حبيب سلام عليك، صلوات عليك، صلوات صلوات الله عليك، صلوات۔ قد چونُے وُچھ مےٚ بالا، یا محمد مصطفیٰ۔ حد و لا حد، عرش اعلیٰ، یا محمد مصطفیٰ۔ یا نبی سلام علیک، یا رسول سلام۔ پڑھیے یا حبیب سلام علیک، صلوات علیک، صلوات علیک، صلوات۔ سہل کر اسہِ قرض دارن۔ مرحبا، سہل کر اسہِ قرض، کر شفا اسہِ مرض دار، کر شفا اسہِ مرض دار۔ دِل ونہِ ستر کر اسہِ آبہٕ دارن، صلوات علیک یا نبی، علیک یا رسول، علیک یا حبیب، سلام علیک، صلوات علیک، صلوات۔ لچھ بزنی سلام نی اک بار، وعلیکم کریو پھلن گلزار۔ یا نبی اسہِ حض کر سلام تۄہہِ کُن، وعلیکم کریو اسہِ روزِ ٹھکون۔ اے خدا کے گلشنِ وحدت کے پھول، یہ سلامِ عاجزانہ کر قبول۔